يا نفس إن لم تظفري لا تجزعي. السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى الصلاة والسلام على عباده الذين اصطفى، أما بعد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الله تعالى سكن فضل إحسان durudu selamı için Muhammedur Resulullah sallallahu aleyhi ve sellem'in bir. Hamdü sanat durudu selam pat az şesbey ki sualat amadi panin azizan hin taraf. Himan sualatan is ya pani mahdud ilm mutabak jawab dene ki koshish kara. Sawal cho az ki ladki shu mowal kara nikah tat jaye ya jaye na ladki han raza mandi chike. O razamandi yuzan admi razamandi yuzan sabab chu su chu wadih ki ladka nasa chun dindar ke magar mol chu toy dapa ki bakar toy ti panne bachi mc bacha sit tikaz me chi yiman bachpanas mazan zaban dismas gwadnu ko cheez baje sa thavun nikah karun chu sunnat nikah chu sui kamyab yat mazan baz panwan raj as مٲلِس ماجہِ تہِ پَزِ سونٛچُن کہِ میٛٲنۍ بٔچی گٔژھ تَتھ گَرَس منٛز یا تٔمِس لٔڑکَس سۭتۍ یِم زِندگی گُزارٕنۍ یُس لٔڑکہٕ کَم اَز کَم دیٖنُک پابنٛد آسہِ، تِکیٛازِ یہِ سکوٗن اگر أمِس بٔچی میلان چھُ سُہ چھُ میلان دیٖندار لٔڑکَسٕے نِش. یُس بے دیٖن لٔڑکہٕ آسہِ، بے نِمٲز لٔڑکہٕ آسہِ، دُنیٲیی سکوٗن اگر میلہِ تٔمِس، دُنیٲیی سکوٗن تہِ چھُنہٕ مُمکِن کینٛہہ دو مِنَٹ کے لیے اگر أسۍ دۄن دۄہَن ہُنٛد سکوٗن مانو، مگر یۄس أمۍ سٕنٛز باقٕے زِندگی چھِ سُہ تَتھ چھُنہٕ تَتھ اَندَر روزِ نہٕ سکوٗن کینٛہہ. مٲلِس چھُ یہِ سونٛچُن کہِ بہٕ کٔمِس دِمَن پَنٕنۍ کوٗر، بہٕ کٔمِس دِمَن یہِ پَنٕنۍ بٔچی. یہِ وَنُن کہِ مےٚ ہَسا چھِ زبان دِژمٕژ گۄڈَے، مےٚ چھُ بَچپَنسٕے منٛز یِمَن بَچَن تھوٚمُت نِکاح کٔرِتھ، یہِ کُس طٔریٖقہ چھُ؟ تُہۍ وٕچھِو کہِ خطبہ یُس چھُ، خطبتُن نِکاح، کہِ پیغام کِتھ پٲٹھۍ چھُ نِکُک سوزُن، کٔمِس سوزو، اَمہِ خٲطرٕ چھِ تعلیٖمٕچ ضروٗرت، اَمہِ خٲطرٕ چھِ پَرنٕچ ضروٗرت. یہِ چھُنہٕ ہنٛگتہٕ منٛگَے آسان کٲنٛسہِ بَچہِ سٕنٛز زِندگی کَرٕنۍ بُرباد کینٛہہ. یِتھے پٲٹھۍ لٔڑکہٕ سُنٛد اگر مول پنٛنِس بَچَس تَتھ جایہِ نِکاح کَرِ یۄس کوٗر ییٚمِس کورِ ہُنٛد اخلاقہٕ گِریومُت آسہِ، کِردار گِریومُت آسہِ، مگر بَچہِ آسہِ توتہِ دَپان کہِ مےٚ گژھِ ہے دیٖندارٕے کوٗر آسٕنۍ، مگر مول دَپٮ۪س مےٚ چھِ یہِ زبان دِژمٕژ، یِمَن زبانَن ہُنٛد چھُنہٕ کانٛہہ اَثر. زبان چَلہِ سوے، وادٕ چَلہِ سُے یُس جٲیِز وادٕ آسہِ. اگر اِنسان اللہ تعالیٰ بَچٲیِن غلط کامٮ۪ن پٮ۪ٹھ دی زبان، مےٚ پَتہٕ دَپو کہِ نہ أمۍ چھِ غلط کامٮ۪ن پٮ۪ٹھ زبان دِژمٕژ تہٕ وۄنۍ چھُ یِہوٚے پَکناوٕنۍ، نہ اَبد یہِ چھُنہٕ مُسلمانَس کَرُن کینٛہہ. بٔلکہِ أمِس مٲلِس ماجہِ پَزِ سونٛچُن مےٚ چھِ زِندگی یہِ چھِ گُزارٕنۍ میٛانہِ بٔچی یہِ زِندگی، یہِ کِتھ پٲٹھۍ اَژِ اَتھ گَرَس منٛز، یہِ کِتھ پٲٹھۍ گُزارِ أمِس بَچَس سۭتۍ زِندگی یُس بَچہِ نہٕ دیٖنُک پابنٛد آسہِ، قۄرانہٕ سُنَتُک پابنٛد آسہِ، توحیٖدٕ سُنَتُک پابنٛد آسہِ، تٔمِس سۭتۍ کِتھ پٲٹھۍ گُزارِ یہِ زِندگی. اَمہِ سۭتۍ چھُ وادا کہِ تیٚلہِ چھُنہٕ مٲلِس تہِ دیٖنُک کٕہٕنۍ تہِ تصوُر، تیٚلہِ چھُنہٕ مٲلِس تہِ دیٖنُک کٕہٕنۍ تہِ خیال، نہ چھُ قۄمسٕے تہِ قبیٖلسٕے دیٖنُک کانٛہہ خیال. اَتھ یِمَن معاملَن منٛز گژھِ آسُن، نَتہٕ چھُ مول موج روٗدمُت ہمیشہِ پنٛنِس بَچہِ سُنٛد خٲر خواہ، مگر خٲر خٲہی اگر ژھانٛڈٕنۍ چھِ، خٲر خٲہی فرمو نبی صلی اللہ علیہ وسلم اَتھ دیٖنُن نصیٖحا، خٲر خٲہی چھِ دیٖنَس منٛز، دیٖن چھُ سورُے خٲر خٲہی. مگر أسۍ چھِ وٕچھان مکان کہِ مےٚ چھُ اَصٕل، سُہ گٔے خٲر خٲہی مٲلۍ سٕنٛدِ طرفہٕ، کُس لٔڑکہٕ چھُ زینان سُہ گٔے أمۍ سٕنٛدِ طرفہٕ خٲر خٲہی. نہ، اَسہِ چھُ وٕچھُن کہِ لٔڑکہٕ کوٗتاہ چھُ دیٖنُک پابنٛد، نٮ۪ماز گُزار چھا، روزٕدار چھا، زکاتُک پابنٛد چھا، حجُک شوق چھُ سا، باقٕے اخلاقُک کِردار چھُ سا، یِم چیٖز چھِ اَسہِ وٕچھِنۍ. اللہ تعالیٰ دِی اِنشاء اللہ یِمَن دۄنؤنی کامیٲبی. یِمَن والدینَن تہِ کَرو گُزٲرِش یِم تہِ آسان سونٛچان پنٛنٮ۪ن بَچَن ہٕنٛدٮ۪ن معاملاتَن منٛز. یِتھے پٲٹھۍ چھُ بٔچی تہِ آسان سونٛچُن کہِ بعض اوقاتَن منٛز چھِ بٔچی دَپان کہِ نہ بہٕ کَرٕ کٲنٛسہِ لٔڑکَس سۭتۍ نِکاح، مول آسٮ۪س دَپان نہ بہٕ کَرَے نہٕ ژےٚ أمِس سۭتۍ کِہیٖنۍ، تِکیٛازِ مٲلِس چھُ پَے لٔڑکہٕ چھُنہٕ اَصٕل کینٛہہ. تَتٮ۪تھ پَزِ لٔڑکی تھاوُن پَنُن کَلہٕ بۄن کُن پنٛنِس مٲلِس ماجہِ بٕتھِ کَنۍ، تٔمِس پَزِ مٲلِس ماجہِ ہُنٛد مانُن تہٕ زانُن. اَتھ معاملَس منٛز روٗزِو حساس، اللہ تعالیٰ دِی اِنشاء اللہ عمل کَرنُک توفیٖق. دوٚیِم سوال چھُ کہِ کیٛاہ یُس زَن غیر مُسلِم آسہِ تٔمۍ سُنٛد اَتھٕ ہٮ۪کوا کھٮ۪تھ کِنہٕ نہٕ؟ اگر حلال چیٖز آسہِ، حلال چیٖزَس چھُنہٕ اِنشاء اللہ کانٛہہ تہِ حرج. أسۍ وَنو کہِ دو مِنَٹ کے لیے یِم چھِ ذبح کَران غیر شرعی طٔریٖقَس پٮ۪ٹھ، سُہ ذبیٖحا گژھِ نہٕ کھیوٚن کینٛہہ. اگر یِمَن کانٛہہ اعتقاد آسان چھُ کُنہِ چیٖزَس پٮ۪ٹھ، یِمَن غیر مُسلِمَن چھِ آسان کُنہِ مِٹھایہِ پٮ۪ٹھ یا کُنہِ مازَس پٮ۪ٹھ یا کُنہِ ڈِشَس پٮ۪ٹھ چھُ یِمَن کانٛہہ عقیٖدٕ آسان پَنُن وابستہٕ، سُہ چیٖز گژھِ نہٕ کھیوٚن کینٛہہ. البتہ ییٚتہِ چھِ واریاہ تِم تہِ گَرٕ یِمَن منٛز غیر مُسلِمٕے چھِ گَرِ کٲم خٲدِم وغیرہ آسان، تِم چھِ سانہِ خٲطرٕ چاے وغیرہ بَناوان، اَسہِ چھُ پَے آسان دۄد تہِ چھُ صاف، آب تہِ چھُ صاف وغیرہ، یہِ نَفر یُس اَسہِ چھُ یہِ تہِ چھُ صاف. اِنشاء اللہ چھُنہٕ تَتھ منٛز حرج کانٛہہ، اہل علم چھِ اَتھ منٛز اِجازت
دِوان تہٕ یِتھے پٲٹھۍ چھُ بیاکھ سوال حظ کہِ اگر گاڈ چھِ یہِ چھُ مومُت حظ یہِ چھُ سمندرس منٛز مومُت شِکار گوٚو یہِ چھُ امہِ منٛز گاڈٕ خلا سمندر منٛز یہِ چھا حلال کِنہٕ نہ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ الماء طہورٌ الماء طہورٌ آب چھُ سورُے پاک والحل میتۃ یہِ آبس منٛز چھُ سُہ چھُ سورُے حلال امیُک مرد تہِ چھُ حلال آبس منٛز چھِ گاڈ آسان تہٕ اتھ منٛز چھُنہٕ انشاء اللہ کانٛہہ حرج سُہ چھُ مسلمان سٕنٛدِ خٲطرٕ حلال شخص چھُ أمۍ چھُ قسم کھیٚمُت کہِ بہٕ کَرٕ نہٕ آیندٕ یہِ غلطی کینٛہہ مگر وقت گوٚو أمۍ کٔر یہِ بیٚیہِ غلطی وۄنۍ چھُ أمۍ پنٛنِس اَتھ قسمَس دیُتمُت کفار تہِ پَتہٕ چھُ یہِ بیٚیہِ کَران غلطی پَتہٕ چھُ بیٚیہِ کَران غلطی أسۍ وَنو کہِ یہِ چھُنہٕ توبَس پٮ۪ٹھ مُستقیٖم کینٛہہ أمۍ سُنٛد توبہٕ چھُنہٕ صحیح گژھان کینٛہہ اگر أمۍ وعدٕ کوٚر رۄبَس سۭتۍ کہِ مےٚ حظ گٔے یہِ غلطی مےٚ کَرٕ معاف آیندٕ روزٕ نہٕ بہٕ اَتھ غلطی پٮ۪ٹھ قٲیِم کینٛہہ پَتہٕ چھُ یہِ بیٚیہِ اَتھ غلطی کُن گژھان گویا أمِس چھُ وٕنہِ تہِ شیطان ہاوی أمِس چھُ وٕنہِ تہِ شیطان ڈالنٕچ کوٗشِش کَران مگر یہِ روٗزِن لگاتار اللہ تعالیٰ سٕنٛدِس دربارَس منٛز یِوان یہِ روٗزِن تَتہِ مغفرتُک سُہ طلبگار یہِ روزِن تَتہِ مغفرت منٛگان رۄبَس ضروٗر کَرِ أمِس اِستِقامہٕ تہٕ بیٚیہِ کَرٮ۪س توبہٕ تہِ قبوٗل رۄبہِ کایِنات یِتھَے پٲٹھۍ چھُ شخص حظ أمِس چھُ نٮ۪مازِ دوران خوٗن یِوان تہٕ وضوٗ چھا روزان کِنہٕ نہ أسۍ وَنو کہِ اگر نٮ۪مازِ دوران خوٗن آو پَلو تہِ گٔے خراب اگر أمِس پَزِ اَمہِ ساتَن پَنُن پان بَچاوُن تہٕ أمِس پَزِ نٮ۪مازِ منٛز نٮ۪بر نیرُن پَنٕنۍ پَلو وغیرہ صاف کَرٕنۍ وۄنۍ اگر کٲنٛسہِ موموٗلی دَنٛدَس آو خوٗن وضوٗ چھُ برقرار اِنشاء اللہ البتہ اگر خوٗن یوٗتاہ آو کہِ جِسم گوٚو کمزور اگر خوٗن یوٗتاہ درٛاو جِسمہٕ منٛز کہِ جِسم گوٚو کمزور تیٚلہِ چھُ وضوٗ پھٕٹان وضوٗوَس منٛز چھِ کَراہت پٲدٕ گژھان أمِس پَزِ تیٚلہِ نوٚو وضوٗ بَناوُن تہٕ بیٚیہِ پَزِ أمِس اَتھ زخمَس کَرُن علاج اَتھ یِمَن دادٮ۪ن کَرُن علاج اللہ تعالیٰ ہَس منٛز گوٚو کہِ اللہ تعالیٰ دِیِن اَسہِ عمل کَرنُک توفیٖق رۄب تھٲیِن تۄہہِ تہِ سلامت اَسہِ تہِ تھٲیِن سلامت وَ آخِر دعوانا أن الحمدُ اللہ رب العالمین وَسلام علیکُم ورحمۃ اللہ وبرکاتہ